تقنطوا من رحمة الله۔ صحابہ کہِ بارہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم عرض کوٚرُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ حض کٔرۍ واریاہ گۄناہ۔ کۭتیاہ گۄناہ میانہِ یارا، ییٖتیاہ دُنیاہَس منٛز سیٚکہِ دانہٕ، ییٖتیاہ کَنہِ چھِ۔ دوٚپُن، میانہِ نبی، ووٚنمَے زُو، یہِ کیٛاہ گوٚو؟ یہِ گوٚو نہٕ کِہیٖنۍ، اَمہِ کھۄتہٕ زیادٕ چھِ مےٚ کٔرمٕتۍ گۄناہ۔ دوٚپنَس، ییٖتیاہ آب دٔریاوَن منٛز، سمندرن منٛز آب، اَمہِ کھۄتہٕ زیادٕ گۄناہ۔ دوٚپنَس، میانہِ نبی، ووٚنمَے زُو، اَمہِ کھۄتہٕ تہِ زیادٕ گۄناہ۔ مگر فرموو نبی پاک صلی اللہ علیہ وسلمو سۭتی، اے میانہِ یارا، لا تقنطوا من رحمة الله۔ اے میانہِ یارا، مےٚ وَن، ییٖژاہ خۄداے سٕنٛز رحمت کیٛاہ تَمہِ کھۄتہٕ زیادٕ کٔرِتھا گۄناہ؟ دوٚپنَس، نہ، ٹاٹھہِ نبی، تیٖتیٛاہ گۄناہ کٔرِم نہٕ کینٛہہ۔ دوٚپنَس، تیٚلہِ کیٛاہ چھُے غم، تیٚلہِ کیٛاہ پرواے؟ گژھ کر توبہٕ پروردگارِ عالمیٖنَس کُن، چٲنۍ سٲری گۄناہ کَرِ از معاف۔ اس لیے چھُ اللہ تعالیٰ فرمان، ییٚلہِ سٲری دروازٕ گژھنو بنٛد، دُنیاہَس منٛز کرن سٲری دروازٕ بنٛد، یاد رکھو میرے بندو، توبُک دروازٕ گژھِ نہٕ زٕہٕنۍ بنٛد مرنہٕ کِس دمس تام۔ يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا۔ رب فرمان، وَلہٕ یِیِو مےٚ کُن، کٔرِو توبہٕ ستھ دِل۔ ییٚلہِ تُہۍ توبہٕ کٔرِو، بہٕ کرو تُہنٛدٮ۪ن گۄناہن مغفرت۔ ییٚمہِ ساتہٕ یہِ کینٛژھا منٛگِو، بہٕ کرو تہِ عطا۔ سۭتی فرمووُن، اے میانہِ بندٕ، وتعاونوا علی البر والتقوى۔ ییٚلہِ تہِ اِنسان وٕچھان، مُسلمان بوے وٕچھان، أمِس کر نیکیَن منٛز مدد، بدیَن منٛز مہ کٔرِو بدل۔ اَمیُک معنی کیٛاہ گوٚو؟ اے اِنسان، تو بھی بدل۔ ژٕ تہِ یہِ خۄدایَس کُن وفادار بندٕ بٔنِتھ، آسمان تہِ بنہِ چونُے تہٕ زٔمیٖن تہِ بنہِ چونُے۔ ییٚلہِ أسۍ کٔمۍ سٕنٛدۍ بنو؟ اکھ خۄدا تہٕ بیٚیہِ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلم۔ اکھ خۄدا تہٕ بیٚیہِ خۄداے سٕنٛدِس۔ حتیٰ کہِ المیہ چھُ یہِ، المیہ چھُ یہِ، یَوٕ چھُس بہٕ أکِس ویٖڈیوَس منٛز بوزان، دَپان، "أين محمد؟" صلی اللہ علیہ وسلم۔ أزیُک جوان، أزیُک مولوی صٲب وَنان، "نبی کَتہِ چھُ؟" استغفر اللہ۔ دَپان، "نبی کَتہِ چھُ؟" دَپان، "یِم ولی، یِم کیٛاہ کَرَن؟" ولیو تہِ دوٚپ شاید، "وَلہٕ کٔرِو وۄنۍ پانَے کیٛاہ چھُو کَرُن۔" نَتہٕ ٲسۍ برٛونٛہمٮ۪ن ایامَن منٛز روٗد اوس پٮ۪وان کِہیٖنۍ، تٕکھ ٲسۍ کھالان مُقدم صٲبُن، تٕکھ ٲسۍ کھالان رشید صٲبُن، أتی ٲسۍ زارٕ پار کران خۄدایَس، پٮ۪وان ٲس بٲرِش۔ دَپان، "یِم کیٛاہ کَرَن ولی؟" میانیو عزیٖزو، نبی پاک صلی اللہ علیہ وسلم حدیث مبارک بوٗزِو۔ مےٚ اوس نہٕ کٕہٕنۍ تہِ شوق، نہ چھُس بہٕ کٲنٛسہِ چیلنج دِوان، کیٛازِ شوٹھس چھَنہٕ تیٖژاہ حیثیتٕے، بہٕ چھُس نہٕ عالم کانٛہہ۔ البتہ حدیث مبارک پوٚرمُت چھُم، ابو داؤدس منٛز چھِ غالباً حدیث مبارک۔ فرموو نبی لولاک صلی اللہ علیہ وسلم، بڑٕ کٔرِو صلی اللہ علیہ وسلم۔ ملکِ شامس اوس نہٕ روٗدٕے پٮ۪وان، بٮ۪مارِ منٛز گٔے مبتلا، بٮ۪مارِ منٛز گٔے، روٗدٕے اوس نہٕ پٮ۪وان۔ اور اَمہِ پتہٕ کیٛاہ گوٚو؟ دوٚپُن، یِمو کوٚر پرٛٮ۪تھ کانٛہہ چیٖز، مگر روٗد چھُنہٕ تَپتھ پٮ۪وان۔ اللہ تعالیٰ ہن ترٛوو روٗد، کَمہِ برکتہٕ؟ دوٚپنکھ، تَتہِ اوس اکھ خۄداے سُنٛد ٹوٹھ بنٛد۔ ییٚلہِ تٔمۍ اَتھٕ کٔرۍ نا کھڑا، خۄدایَن کوٚر تٔمۍ سُنٛد دعا قبوٗل، اللہ تعالیٰ ہن ترٛٲو بٲرِش۔ اور بیٛاکھ واقعہ، ییٚمہِ ساتہٕ نہٕ مدیٖنس منٛز روٗدٕے چھُ پٮ۪وان، سٲری گٔے حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا نِش، نبی پاک صلی اللہ علیہ وسلم سٕنٛز خاندارنہِ نِش، عرض کوٚرُکھ، یا عائشہ، روٗدٕے چھُنہٕ پٮ۪وان، ختم گٔے، کیٛاہ کرو، خۄشک سٲلی گٔے۔ حضرت عائشہ وۄتھِ، نیٖرِو گٔژھِو فلٲنۍ جایہِ مسجد منٛز، تَتہِ پٔرِو نماز، تَتہِ پٔرِو نماز، تَتہِ کٔرِو دعا۔ مگر چٲنۍ تہٕ میٲنۍ موج امہات المومنین ؤژھ واپس۔ دوٚپنَس، اے نبی سٕنٛدیو یارو تہٕ غلامو، آز گٔژھِو نبی سٕنٛدِس روضس پٮ۪ٹھ۔ شاباش، شاباش، آز گٔژھِو، آز گٔژھِو روضہ رسول صلی اللہ علیہ وسلم پٮ۪ٹھ۔ تَتہِ کٔرِو آسمان سیٚزرٕ سوراخ، کٔرِو روضہ رسولس چھتس۔ یُس روضہ رسولُک چھت، تَتھ کٔرِو سوراخ۔ اَتھ اَتھ کٔرِو سوراخ۔ صحابہ کبار فرماوان، یُتھُے أسۍ گٔے روضہ رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ، سوراخ مۄکلوو کٔرِتھ، خدا کی قسم، روٗد لوٚگ وسنہِ۔ سبحان اللہ۔ ہاں، روٗد لوٚگ، روٗد گوٚو اَمے ساتہٕ چالوٗ۔ یہِ اوس اعتقاد تہٕ یقیٖن صحابن۔ ہاں، یہِ اوس اعتقاد تہٕ یقیٖن۔ اور یُتُے یوت نہٕ کینٛہہ، میانیو عزیزو، میانیو جوانو، ربن کیٛاہ فرمایو؟ إن رحمة الله قريب من المحسنين۔ فرمووُن، اگر تۄہہِ رحمت آسیو ضروٗرت، آز ونان ریشی صٲب کیٛاہ کرِ؟ آز ونان باب صٲب کیٛاہ کرِ؟ ریشی صٲب کیٛاہ کرِ؟ مخدوم صٲب کیٛاہ کرِ؟ بسم اللہ الرحمن الرحیم، قرآن میں بیان کر رہا ہوں۔ بسم اللہ الرحمن الرحیم۔ إن رحمة الله قريب من المحسنين۔ رب فرمان قرآنس منٛز، اگر تۄہہِ رحمتٕچ ضروٗرت آسہِ، سۄ رحمت چھو میانٮ۪ن محسن بندن نزدیٖک۔ سبحان اللہ۔ یِم میٲنۍ متقیٖن بندٕ چھِو، یہِ چھو تِمنٕے نزدیٖک۔ وۄنۍ کانٛہہ میانیو عزیٖزو دَپیو، یِم ٲسۍ برٛونٛہِم، اَسہِ چھُ آز وٕچھُن دور، مگر خدا کیٛاہ فرماو قرآنس منٛز؟ وَكُونُوا مَعَ الصَّادِقِينَ۔ ہیا یہِ نا کٲنٛسہِ بے نمازِس پتہٕ پتہٕ پککھ، یہِ نا کٲنٛسہِ اپُزیارِس پتہٕ پتہٕ پککھ۔ بسم اللہ الرحمن الرحیم۔ وَكُونُوا مَعَ الصَّادِقِينَ۔ ییٚلہِ پککھ پتہٕ پتہٕ، تیٚلہِ پٔکۍ زِ پٔزۍ یارٮ۪ن پتہٕ پتہٕ۔ کٕمن پتہٕ پتہٕ؟ پٔزۍ یارٮ۪ن پتہٕ پتہٕ۔ پٔزۍ یارٮ۪ن پتہٕ پتہٕ۔ پٔزۍ یور اوس گۄڈٕنیُک محمد رسول اللہ۔ اَمہِ پتہٕ ٲسۍ سٲری نبی، صدیقین، شہداء تہٕ صالحین، اولیاء عظام، اولیاء عظام۔ تَوَے ٲسۍ گژھان مخدوم صٲبُن، ریشی صٲبُن، یِمن نِش، دَپان ٲسۍ، خدایا، یِہوٚے اوٚن مےٚ وسیٖلہٕ، وۄنۍ کر تہٕ بٲرِش عطا۔ أسۍ ٲسۍ نہٕ پنُن پان، پنُن بُتھ ہٮ۪کان خدایَس کُن ہٲوِتھ کینٛہہ، کیٛازِ اَسہِ ٲسۍ تیٖتیٛاہ گۄناہ کٔرمٕتۍ۔ اَسہِ چھِ تیٖتیٛاہ، آز تہِ وَنو، دَپوس، خدایا، أسۍ چھِ گۄنہگار، نابکار، آز اوٚنُے وسیٖلہٕ نبی پاک صلی اللہ علیہ وسلم سُنٛد نامِ پاک۔ بیٚیہِ اوٚنُے مخدوم صٲب، ییٖتیٛاہ تہِ اولیاء کہِ یِہنٛدے پاس کر رحمتٕچ بٲرِش عطا۔